ؤنِو رَسَس یہِ محفوٗظ مضبوٗط۔ قلم تُلو، سِرن پردٕ پوشی۔ بوٗزِو پانہٕ تھپہِ بغٲر زُمنس یہِ ضمیٖرا۔ روٗد تُہنٛدے قلمرو، راتھ لوح قلم تہٕ لوح محفوٗظ مضبوٗط۔ یہِ راتھ دۄہ زٔمیٖن و زمان، ستارٕ سیارٕ، یہِ چھُ سورُے محفوٗظ۔ ییٚلہِ حکمت اہلِ بیت علیہم السلام اتھ منٛز شٲمِل حال چھُ۔ فرماوان جناب رسول اکرم صلی اللہ علیہ وسلم فرماوان، النجوم امان لأہل السماء، فإذا ذهبت النجوم ذهب أہل السماء۔ فرماوان آسمانٕکۍ تارک چھِ آسمان والٮ۪ن ہٕنٛدِ خٲطرٕ امان۔ اگر آسمانٕکۍ سٲری ستارٕ تارٕ غٲبٕے گژھن، نابوٗدٕے گژھن، زٲنۍ زِ آسمان وٲلۍ تہِ روزن نہٕ موجوٗد۔ جناب رسول اعظم فرماوان، یِہوٚے مثال چھِ میانٮ۪ن اہلِ بیتن ہٕنٛز۔ وأہل بیتی امان لأہل الأرض، یِتھے پٲٹھۍ چھِ میٲنۍ اہلِ بیت دُنیہکٮ۪ن لوٗکن ہٕنٛدِ خٲطرٕ امان۔ اگر صلوات تھاو۔ اگر سٲری اہلِ بیت دُنیا منٛز درٛاے، زٲنۍ زِ نہ روزِ دُنیا، نہ روزن دُنیہٕکۍ لوٗکھ۔ یہِ چھِ نِشٲنی زِ آز چھُ زٔمیٖن و زمان پکان، حرکت انسان، جنبش زمین۔ اَمیُک مطلبٕے گوٚو، اہلِ بیتن منٛز چھُ وُنہِ تِتھے پٲٹھۍ کُستامتھ موجوٗد، یَس أسۍ وَنان چھِ حضرت صاحب العصر۔ پرٛژھ سٲیلہ امام جعفر صادقس۔ سیوٚدُے دَب دِنہٕ ورٲے یزدانے، تۄہے چھُ خاص عنایت۔ آمین یا۔ وقتکیو ظالمو، جابرو، حاکمو، شہنشاہو، خلفاہو کۭژاہ کوٗشِش کٔر علوم اہل بیت، اَتھ دِمو ۂٹۍ چیٖر، یہِ کَرو أتی دفن۔ لیکن یہِ چھُ قۄدرتُک تقاضا، دُنیاہُک تقاضا، قۄدرتُک قانوٗن چھُ یی، یُس چیٖز یوٗت کرٛش یی کرنہٕ، یُس چیٖز یوٗت دباونہٕ یی، سُہ چیٖز چھُ تیوٗتاہ زیادٕ مُشک ژھٹان، سُہ چھُ تیوٗتاہ زیادٕ اُبران۔ اہل بیت علیہم السلام یِہِنٛدۍ قتل آیہِ کرنہٕ، شہادت، مسموم، مصلوب، یوٗت ژٔٹ یِہِنٛدِ علمن اطرافس اکنافس مُشک۔ پتہٕ ییٚلہِ یُتھ کرٛوٗٹھ مسئلہ درپیش اوس آسان، پتہٕ دپان ٲسۍ، یہِ چھُنہٕ سانہِ اتھٕچ کٲم کینٛہہ، سیوٚدُے گٔژھِو اہل بیتن ہٕنٛدِس خدمتس منٛز۔ نفرس چھُ ناو ابو بصیرہ، یِہوٚے آو در خدمت امام جعفر۔ پرٛژھِ سٲیلا امام جعفر صادقس، فرمونس، یا امام، تۄہے چھُ خاص الہامی یزدان۔ مےٚ حض چھُ سوال، میٲنِس سوالس دِیِو۔ امام علیہ السلام دوٚپُس، وَن کُس سوال چھُ؟ عرض کران چھُ یہِ ابو بصیرہ در خدمت امام جعفر صادق علیہ السلام، یا امام، کیٛاہ گوٚو جعفر تہٕ جامع گوبدانے ؤنۍتو۔ وقت نماز چھُ بالکل قریب، تَوٕ کِنۍ چھُس بہٕ مرضی بالکل وٹنٕچ کوٗشِش کران۔ یا امام، جعفر کیٛاہ گوٚو، جامع کتھ چھِ ونان؟ حضرت علامہ مجلسی لیکھان، جعفر و جامع چھِ زٕ کتاب خداوند کریم سٕنٛدِ طرفہٕ۔ جعفر گٔے سۄ کتاب، آز تامتھ کۭتیاہ لُکھ آے تہٕ کۭتیاہ انسان یِن قیامتس تام، تِمن کیٛاہ ناو، تِمن کُم کھسنس، تِم کر زین، تِم کر مرن، تِمن کیٛاہ یی پیش، یہِ چھُ جعفر کتابہِ منٛز لیکھِتھ۔ تہٕ جامع گٔے سۄ کتاب، انسانو سوا خداوند کریمن کۭژاہ مخلوق کرِ خلق مَتھِس پٮ۪ٹھ عرشس تام، تِمن کۄس کٲم، تِمن کیٛاہ رزق، یہِ چھُ جامع کتابہِ منٛز لیکھِتھ۔ تہٕ یِم دۄنوَے کتاب چھِ قلبس، سیٖنس، دِلس منٛز اہلِ بیت اطہار علیہم السلام۔ کیٛاہ چھِس جواب دِوان حضرت امام صادق علیہ السلام؟ فرمونس، اسے خاص یِم زٕ کتابہٕ لامعہ، زٕ کتابہٕ لامعہ، اسے خاص یِم زٕ یِم زٕ کتابہٕ خدایَن سٲنِس قلبس منٛز شٲمِل کرِ۔ جعفر تہٕ جامع چھِ دپانو تِمن جعفر۔ آس یِم زٕ کِتابہٕ نامہِ آو۔ فرمونس، اَسے خاص یِم زٕ یِم زٕ کِتابہٕ خداوندِ کریٖمن سٲنِس قلبس منٛز شٲمِل کٔرِتھ، تِمنٕے أکِس وَنان جعفر تہٕ بیٚیِس وَنان چھِ، مگر یِمن چھُے نہٕ ظٲہِر تنزیل کینٛہہ۔ یِتھ پٲٹھۍ ظٲہِر نزول گٔے قرآنِ مجیٖد، آز چھُ پرٛٮ۪تھ کٲنٛسہِ اَتھس کٮ۪تھ، پرٛٮ۪تھ گرس منٛز موجوٗد، پرٛٮ۪تھ چندس منٛز موجوٗد۔ یِمن دۄن کِتابن چھُنہٕ ظٲہِر تنزیل کینٛہہ، یِم گٔے بٲطِنی صوٗرتس منٛز صرف اہلِ بیتِ اطہارن ہٕنٛدِس قلبس پٮ۪ٹھ نٲزِل۔ بوز تہٕ ظٲہِر تنزیل، بوز تہٕ ظٲہِر۔ وَژھن آسمانو چھَنہٕ یِم کِتابہٕ وَژھان۔ پنُن دربار، پنُن کاربار، پنُن سۄکھ آرام ترٲوِتھ مجلسِ ابا عبداللہ حسین چہلمہِ کہِ دۄہ شرکت کٔر مجلسہِ منٛز۔ یا اللہ، تِہنٛدِ خانہٕ کر دین دُنیا آباد۔ یا اللہ، یِم اُمید سان ژامٕتۍ مُشکلاتن تہٕ حاجتن ہٕنٛدۍ حلم ہٮ۪تھ جناب زہرا سٕنٛدِس بارگاہس منٛز، پروردگارا، یِہنٛدٮ۪ن مُشکلاتن کر آسان۔ یِہنٛدٮ۪ن حاجتن کر روا۔ یِم التماس کٔرۍ بیمارو۔ جناب زہرا سُنٛد یہِ شفا خانہٕ چھِ شفیع تہٕ وسیلہٕ۔ حضرت زہرا چھِ شفیع تہٕ وسیلہٕ۔ پرٛٮ۪تھ بیمارس کر ییٚمہِ خانہٕ شفایہِ کاملہ عطا۔ ولی عزادارو، وقتٕچ تنگی ٹیٖشِتھ تہٕ نماز غریب مدِ نظر، کِتھ پٲٹھۍ ونان صاحبِ کلام؟ کیٛاہ چھُس فرماوان حضرت امام جعفر صادق؟ کوٚر ژۄن کِتابن بٔڑۍ بابن تفسیٖر۔ کتھ کتھ کِتابہِ؟ زبور، تورات، فرقان، انجیل تہٕ بیٚیہِ۔ قرآن مجید، زبور، تورات، انجیل مقدس، یِمن کوٚر ژۄشوٕنی کِتابن ترجمہٕ تفسیٖر بٔڑۍ بابن حضرت علی مرتضیٰ علیہ السلام۔ کیازِ جناب امیر المومنین چھُ پانہٕ ارشاد فرماوان، فرماوان مولائے کائنات، کاش کُنہِ ساتہٕ علمُک اکھاڑا لگہِ ہا، علمُک مٲدانا لگہِ ہا، مولا فرمان، مےٚ نِش یِہن تِم، یِم زبوٗرس چھِ مانان، تِمن دِمہٕ ہا زبوٗر منٛز آیت کٔڑۍ کٔڑۍ، تِم کرہکھ پننِس امامتٕکۍ قائل۔ مےٚ نِش یِہن تِم، یِم توراتٕکۍ مانن وٲلۍ چھِ، تِمن دِمہٕ ہا تورات منٛز ثبوٗت پننِس امامتس پٮ۪ٹھ۔ مےٚ نِش یِہن تِم، یِم انجیلس چھِ مانان، تِمن دِمہٕ ہا انجیل منٛزے آیت کٔڑۍ کٔڑۍ، تِم کرہا قائل پننِس امامتس۔ مےٚ نِش یِہن تِم، یِم قرآنٕکۍ مانن وٲلۍ چھِ، تِمن دِمہٕ ہا قرآن منٛزٕ آیت کٔڑۍ کٔڑۍ، تِم کرہا پننِس امامتس قائل۔ حتى ينطق كل كتاب صدق عليا وما كذب۔ مولا فرماوان، ژۄشوٕنی کتابن یی زٮ۪و، ژۄشوَے کتابہٕ کرن کتھٕ، ژۄشوَے کتابہٕ کرن اش اش، ژۄشوَے کتابہٕ ونن صدق علي وما كذب۔ بے شک چھُ حق تہٕ پوٚز ونان حضرت علی مرتضیٰ۔ امام جعفر صادق فرماوان، زبور، تورات، انجیل، قرآن مجید، یِم کٔرۍ خداوند کریمن نٲزِل، تفصیل کوٚرُکھ بڑِ بابن علی مرتضیٰ علیہ السلام۔ مگر ژورے کتابہٕ نہٕ، ژورو کتابو سوا گوٚو 100 مصحف نٲزِل، 100 مصحف۔ بیٚیہِ تِمن منٛز 100 صحائف باقٕے اسرارو باقٕے نہٕ۔ حضرت امام جعفر صادق علیہ السلام چھِ فرماوان، 100 لۄکٕٹۍ لۄکٕٹۍ مصحف گٔے نٲزِل، باقین 99 کتابن، 99 صحیفن، 99 مصحفن ہیٚکہِ کانٛہہ تہِ نبی، ولی، وصی، عام انسان مُژرٲوِتھ، سوائے نہٕ اکھ کتاب۔ تتھ کتابہِ چھِ سٲری نامحرم۔ یا امام، سۄ کۄس حض کتاب؟ فرمونکھ، سۄ گٔے مصحف جناب فاطمہ زہرا۔ تتہِ چھِ سٲری نامحرم، تتھ ہیٚکہِ نہٕ کانٛہہ مُژرٲوِتھ۔ جناب زہرا سٕنٛز کتاب۔ کیازِ روایتن منٛز چھُ، ییٚمہِ ساتہٕ حضرت آدم علیہ السلام خلق کوٚر خدایَن، جناب آدمس پیوٚو جنتہٕ مٔنٛزۍ گُزرُن۔ جنتس منٛز وٕچھِن پانٛژھ نوٗر پرٛزلان، ژور نوٗر أچھو اَتھِ یِوان، لیکن اکھ نوٗر نہٕ أچھن گُزرٲوِتھ۔ حضرت آدمن کوٚر عرض، الٰہی، من هذه المجللة؟ خدایا، مےٚ وَن تہٕ یہِ پردٕ دار نوٗر کُہُنٛد چھُ؟ پردٕ دار نوٗر کُہُنٛد چھُ؟ اللہ تعالیٰ سٕنٛز آواز آیس، یا آدم، نكس رأسك وغمض عينيك ثم اسأل۔ یا آدم، گۄڈٕ ترٛاو پنُن سر بۄن، بیٚیہِ کر پننہِ أچھِ بنٛد، پتہٕ کر مےٚ اتھ نوٗرس مُتعلق سوال۔ یہِ چھُ نوٗرِ مُبارک جناب حضرت فاطمہ زہرا۔ روایتن منٛز ییٚلہِ حضرت فاطمہ زہرا ییٚمہِ ساتہٕ میدانِ محشرس منٛز وٲرِد گژھِ، یا رسول اللہ، تُہۍ تہِ ؤتھِو، أچھ منٛز آب تہِ وَٹہِ۔ تُہۍ کیٛازِ ؤتھِو أچھ؟ تُہۍ ہے بابہٕ چھِو حض، دوٚپُس، بہٕ ہٮ۪کہٕ نہٕ سۄ حالت وٕچھِتھ۔ کیٛاہ فرماوان امام صادق علیہ السلام؟ یِمو ہتو کتابو منٛز، تِمن منٛز سیوٚدُے یَلہٕ ترٛٲوِتھ، بیٚیہِ اکھ کامٲڑۍ، تِمن منٛز مصحف فاطمہ بیٚیہِ۔ قیامت تام سورُے۔ بنہِ کامیاب۔ سورُے یہِ بنہِ مصحف فاطمہ زہرا، کتھ بہٕ گژھٕ ونس۔ پتہٕ وٕچھ أسۍ امام، تِمن وٕچھِتھ أسۍ امامٕے حُکُم دِوان۔ تام روزو حُکُم دِوان، یا اللہ، سانہِ وقتہٕ کرُن سون امام ظہوٗر۔ قٲیِم قیامٕے یوٚتام گژھِ سون قیام۔ عزادار، فاطمہ زہرا۔ بیٛاکھ فاطمہ پیٚیہِ یاد۔ یتھ فاطمہ زہرا مُسلمانن ہٕنٛدٮ۪ن ظُلمو تہٕ ستمو بُڈرٲو فاطمہ زہرا۔ نتہٕ ٲسِو تُہۍ مگو مُسلمانن، تُہنٛدِس رسول سٕنٛز کوٗر مۄیہِ نہٕ پانے کہِ سۄ آیہِ مارنہٕ۔ ییٚلہِ مگو مُسلمانن پرٛژھو، تٲریٖخُک سیاہ تریٖن باب کیٛاہ ہیوٗ؟ گژھا 18 ؤرِش کوٗر آسٕنۍ؟ 18 ؤرِش کورِ کیٛازِ تُل آس؟ کیٛاہ کٲنٛسہِ کٲفرن کوٚرا ظُلُم؟ یہوٗدن کوٚرا ظُلُم؟ مجوٗسین کوٚرا ظُلُم؟ نہ۔ کلمہٕ گو لا الہ الا اللہ محمد رسول اللہ پرن وٲلۍ تکفیری، تکفیری خارجی۔ یا اللہ، حضرت زہرا چھے شفیعت نصیب۔ پوٗرٕ دُنیاہس منٛز ییٚتٮ۪تھ جاے عزادارانِ امام حسین علیہ السلام چھِ، ظُلمس ستمس منٛز ہٮ۪نہٕ آمٕتۍ چھِ، بالخصوص مومنینِ پارا چنار۔ خدایا، سارنٕے کر حضرت عباسٕنۍ شمشیر عطا۔ پنٕنۍ حمایت کر تکھ عطا۔ دشمن اہل بیت، ناصبی، خارجی، تکفیری کر نیست و نابود۔ یا اللہ، مسلمانانِ جہان نشک اثر۔ آ جمیع علماء دین، مجتہدین، مراجع کرام، ما حضرت سید علی خامنہ بابا سیستانی و باقی مراجع، سٲری تھاو تتھ باصحت و سلام۔ عزادارو، یہِ گٔے اکھ فاطمہ زہرا۔ بیٛاکھ فاطمہ، فاطمہ صغریٰ، امام حسینٕنۍ کوٗر۔ آمُت چھُنا بطنِ اربعین دۄہ امام حسینن ظُلمن تہٕ ستمن۔ سۄ کوٗر، امام حسین درٛاو پانہٕ مدیٖنہٕ۔ یہِ بیمار کوٗر تھٲوٕن مدیٖنس منٛز۔ بیمار کورِ ہٕنٛز بیمار دٲری، ذمہٕ وٲری پُشرٲوٕن بٔج دٔدی اُمہِ سلمس۔ دوٚپنس، بٔج دٔدی، ییٚلہِ ییٚلہِ أمِس کورِ سون لول آسہِ یِوان، ژٕ ٲسِس دِل تسلی کران۔ أمِس گژھِ نہٕ زانٛہہ سٲنۍ کمی گژھٕنۍ محسوٗس۔ پانہٕ درٛاو مظلوٗمِ کربلا امام حسین۔ أمِس کورِ، امام حسینہِ کورِ ییٚلہِ لول یِوان چھُ بایَن ہُنٛد، یہِ چھِ گژھان روضۂ رسوٗلِ خدا۔ دَپان چھَس، بٔڈِ بابا قبرِ پٮ۪ٹھ، مےٚ روٗد نہٕ وۄنۍ کانٛہہ تمنا۔ وۄنۍ اَنتن مےٚ خوابس منٛز علی اصغرٕے یوت۔ میانہِ فِکر تھٲوزِ بابا۔ او ہم ترٲوِ سوالس۔ بابو لول میون۔ کیٛاہ وَنان اِمام حُسین؟ چھا بے کس ژلانٕے کورٮ۪ن امام حسین مالہِ میون، پرژھن گامس کوٗر لٔج۔ نیرِ ہے تتھ کربلا۔ بدلٕچ بات دِوان، بدلٕچ بات دِوان حسین۔ نیرِ ہے تتھ کربلا۔ زارو وَدِ ہے سۄ زار زار۔ پتہٕ کتھ، پتہٕ کتھ کمن ونہٕ؟ پتہٕ کتھ ونہٕ بہٕ تِمن، یِم صُبحٲے آسن اَمے وَتہِ نیران، شامس آسن اَمے وَتہِ واپس پھیران۔ تِمن ونان چھِ پتہٕ کتھ۔ بٮ۪مار فٲطمہٕ چھِ یِموٕے پتہٕ کتن گژھان برونٛہہ۔ یا وَتہِ پکن والیو، تۄہہِ ما وُچھوُن میون باب امام حسین؟ تۄہہِ ما وُچھوُن میون بوے علی اکبر؟ عزادارو کورِ ماجو، خدایا شفیع چھِ کورِ مول امام حسین۔ پرٛٮ۪تھ کورِ مٲلِس کر مےٚ سان شرمہِ رٲچھ عطا۔ بہٕ چھَس کران امام حسین کوٗر، کران سلامے آس وتہٕ گتہٕ۔ عذاب واتٮ۪م ییٚلہِ۔ سُہ وٕچھِ میٲنۍ قبر وَتہِ پٮ۪ٹھ۔ اے کورِ والیو، امام حسینس ونن والیو، کتھ جایہِ چھُو بِہِتھ؟ ییٚلہِ سُہ میٲنۍ قبر وٕچھِ وَتہِ پٮ۪ٹھ، تٔمِس میٲنِس بابس ترِ پانے فِکرِ۔ سامانو، سُہ زانہِ بے کسن چھِ پٮ۪ٹھ۔ تٔمِس ترِ پانے فِکرِ، سُہ سانہِ بٲے رژھان چھِ پٮ۪ٹھ۔ ییٚلہِ میون امام حسین باب یی، ییٚلہِ نمن بیمارن، نمن عزادارن، نمن زوارن دِمہٕ آلو۔ یورٕ ونن مےٚ سۭتۍ، ساوانو سُہ زانہِ بٲے رژھان چھِ پٮ۪ٹھ۔ سُہ میون بابہٕ امام حسین ییٚلہِ واتی میانہِ قبرِ، ییٚلہِ فاتی مۄکلایہِ، ژٕ گٔژھزِ برونٛہہ کُن۔ دپان، یہِ چھُنا آز اربعین۔ آز کیٛاہ چھُ کربلا؟ ییٚلہِ بہم فاتحہ پرنہِ، دٔپزٮ۪س، وۄنۍ فاطمہٕ جان۔ کِس مٲدانس منٛز جناب زہرا سُنٛد باغ گژھان۔ امام حسین پوٚترو۔ جہلم ووتُے جگرو۔ عزادارو، جناب زینب ییٚلہِ واپس مدیٖنہٕ وٲژ، قٲفلہٕ رُکووُن۔ مدیٖنہٕ نٮ۪بر ؤژھوُن۔ امام سجاد دوٚپُس، پۄپھے، تُہۍ ٲسِو نا مدیٖنہٕ؟ دوٚپنَس، پۄپھے، بہٕ اَژٕ ہا مدیٖنہٕ، مگر اگر مدیٖنہٕ کیو لوٗکو پرُژھ، حضرت عباس کَتہِ چھِ؟ اگر تِمو پرُژھ، امام حسین کَتہِ؟ علی اکبر کَتہِ؟ حضرت قاسم کَتہِ؟ أسۍ کُس جواب دِمو مدیٖنہٕ کٮ۪ن لوٗکن؟ دَپان، اورَے آیہِ مدیٖنہٕ چہِ مستوٗرات۔ کیٛازِ جناب زینب بیٖٹھ خاکس پٮ۪ٹھ۔ جناب زینب بیٖٹھ خاکس پٮ۪ٹھ۔ ییٚلہِ رَسہٕ رَسہٕ مدیٖنہٕ ژایہِ، ییٚلہِ رَسہٕ رَسہٕ مدیٖنہٕ ژایہِ جناب زینب، کانٛہہ اکھا چھُنہٕ پرزنان، یِہوٚے چھا جناب زینب کبریٰ؟